اور معراج سٲنۍ نبیَن، ظہوٗر تِہُنٛدُے چھُ دۄن عالمن۔ چھُ پیغام یی، سٲری سمہاو أکسٕے رزِ لمہاو، ادٕ ما راوِ ہا کہن گاو۔ سٲری جُکو تٔمِس پروردگارس کُن، منٛگہوس صحتٕچ خٲطرٕ سورُے کاینات پٲدٕ کوٚرُن، ییٚمہِ خٲطرٕ زٔمیٖن پٲدٕ کوٚرُن، زٔمیٖن و آسمان پٲدٕ کوٚرُن۔ روزدر تہِ روزِ، کیٛازِکہِ یتھ دۄہس پٮ۪ٹھ چھِ انشاءاللہ، انشاءاللہ سٲری روزدر تہِ روزن۔ سحرُک انتظام چھُ آمُت تھاونہٕ، چاے، بتہٕ، ییٚتہِ چھُنہٕ کانٛہہ خٲلی اتھو۔ اور معراج سٲنۍ نبیَن، ظہوٗر تِہُنٛدُے چھُ دۄن عالمن۔ وایس آف صوفیزم چھُ تۄہہِ وٕچھان بٹ ساحلس سۭتۍ۔ اُمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وتہِ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت۔ ناظرین محترم، تُہۍ سٲری دوست چھِو بخوٗبی زانان کہِ آز چھُ 16 جنوری 2026 بروز جمعۃ المبارک اور اسلامک تاریخ یِتھ کٔنۍ زن چھُ 26 رجب 1447 عیسوی اور آز چھُ پایہِ بوٚرُت تہٕ متبرک دۄہ، شب خوٲنی ہُنٛد سلسلہٕ اہتمام سپدان پوٗرٕ وادی کٔشیٖرِ اندر۔ سُہ دۄہ یتھ منٛز زن نبی کریم صلی اللہ علیہ وسلم چھِ معراجس کھٔتمٕتۍ اور اتھ دۄہس منٛز سٮ۪ٹھاہ متبرک تہٕ سٮ۪ٹھاہ نوٗرٕ بٔرٕژ راتھ ماننہٕ یِوان چھِ۔ کتھ کرو أسۍ سرینگرس منٛز درگاہ حضرت بل، اتھ سۭتۍ سۭتۍ وادی کٔشیٖرِ اندر مختلف درگاہن پٮ۪ٹھ شب خوٲنی ہُنٛد سلسلہٕ کرنہٕ یِوان چھُ، یتھ منٛز زن رٲتۍ راتس زائرین تہِ شرکت کران چھِ۔ اور وٕنکیٚس تۄہہِ ہاونٕچ کوٗشش کران ضلع کۄلگامہِ کِس درگاہ شریف جناب حضرت میر سید محمد حسین سمنانی رحمۃ اللہ علیہ سٕنٛدِس آستانہِ عالیہس پٮ۪ٹھ، ییٚتہِ زن شب خوٲنی سۭتۍ سۭتۍ رٲتۍ راتس شب خوٲنی کرنہٕ اور امہِ باوجود انتظامیہ طرفہٕ تِم سہولیات فراہم کرنہٕ یِوان چھِ۔ کتھ کرو أسۍ ییٚمہِ دۄہ کہِ حوالہٕ، سٮ۪ٹھاہ اُمید اور یہِ دۄہ چھُ ہدایتُک دۄہ اور یہِ دۄہ چھُ توٚت دۄہ اور یہِ دۄہ چھُ سٮ۪ٹھاہ نوٗرٕ بوٚر دۄہ۔ یِتھ کٔنۍ گۄڈٕنیتھٕے عرض کوٚر، صوفی کرام تہِ فرماوان، کوٚر معراج سٲنۍ نبیَن، ظہوٗر تِہُنٛدُے چھُ دۄن عالمن۔ اور مختلف صوفی کرامو اتھ معراج عالمس پٮ۪ٹھ مختلف شعر و شٲعری تہِ کٔرمٕژ، یِم زن باعث ہدایت چھِ تمام انسانن خٲطرٕ۔ اور یہِ پیغام چھُ یکسانیتُک پیغام، اور یہِ پیغام چھُ مِلژارُک، یہِ پیغام چھُ امن و بھائی چارُک پیغام۔ اور أسۍ کرو کینٛژن زائرینن سۭتۍ کتھ، زانو ییٚمہِ متبرک دۄہ کہِ حوالہٕ۔ معراج عالم پوٗرٕ عالمس منٛز سٮ۪ٹھاہ جوشہٕ سان، سٮ۪ٹھاہ جوش و خروش سان مناونہٕ یِوان چھُ۔ ؤلِو وٕچھِو یہِ خاص رپورٹ۔ ناظرین و کرام، السلام علیکم۔ آز چھُ متبرک دۄہ، شبِ معراج۔ أزۍ چھِ معراجس کھٔتمٕتۍ سٲنۍ نبی پاک صلی اللہ علیہ وسلم۔ وٕنکیٚس چھِ أسۍ جناب میر سید حسین سمنانی رحمۃ اللہ علیہ سٕنٛدِ زیارت پاکس اندر، أتھۍ صحنہِ پاکس اندر چھِ وٕنکیٚس أسۍ کھڑا تۄہہِ روبرو۔ ییٚتہِ چھِ تمام زائرین، یِم کۄلگامہِ ڈسٹرکٹ، پوٗرٕ کۄلگامہِ ڈسٹرکٹ پٮ۪ٹھ چھِ، یِم تہِ أنٛدۍ پٔکۍ علاقہٕ چھِ، یِم تہِ گام چھِ، لۄکٕٹۍ بٔڑۍ گام چھِ، لۄکٕٹۍ بٔڑۍ علاقہٕ چھِ، تَتہِ پٮ۪ٹھ چھِ زائرین واتان یَتھ دۄہَس پٮ۪ٹھ۔ یُس تہِ کانٛہہ متبرک دۄہ چھُ آسان، تہٕ اَتھ دۄہَس پٮ۪ٹھ چھِ یِوان تمام زائرین یَتھ زیارت پاکَس اندر۔ اَمہِ دۄہٕچ فضیلت چھِ یی، ییٚمہِ خٲطرٕ سورُے کاینات پٲدٕ کوٚرُن، ییٚمہِ خٲطرٕ زٔمیٖن پٲدٕ کوٚرُن، زٔمیٖن و آسمان پٲدٕ کوٚرُن، سرور کاینات صلی اللہ علیہ وآلہ وصحبہ وسلمن یہِ دۄہ، ییٚمہِ ساتہٕ تِمو معراج چھُ کوٚرمُت، اتھ دۄہس پٮ۪ٹھ چھِ تمامن یی دِلس منٛز آرزو آسان، از گژھِ سانٮ۪ن عرضین دستخط، از گژھِ سانٮ۪ن گۄناہن رۄخصت، از یی امن امان سٲنِس یتھ مُلکس منٛز، ییٚتی یوت نہٕ کینٛہہ بلکہِ سٲرسٕے مُلکس منٛز۔ از پزِ اسہِ درود و اذکارن منٛز شٲمِل سپدُن، نفائلن منٛز شٲمِل سپدُن۔ از راتس یِم درود اذکار ییٚتہِ وُنہِ آراستہٕ سپدان چھِ، نفل چھِ آراستہٕ سپدان، تتھ منٛز چھُ شٲمِل سپدُن۔ سانہِ ماجہِ بیٚنہِ کورِ چھِ، تِہنٛدِ خٲطرٕ چھِ ییٚتہِ الگ انتظام، تِہنٛدِ خٲطرٕ چھِ الگ مسجد پاک۔ تہٕ باقٕے مرد حضرات چھِ، ییٚتہِ چھِ جامع مسجد، ییٚتہِ چھِ سمنانیہ مسجد، تِہنٛدِ خٲطرٕ انتظام۔ بیٚیہِ خاص کر چھُ یِہنٛدِ خٲطرٕ آمُت لنگرُک انتظام تھاونہٕ۔ اگر روزدر تہِ روزِ، کیٛازِکہِ یتھ دۄہس پٮ۪ٹھ چھِ انشاءاللہ، انشاءاللہ سٲری روزدر تہِ روزن۔ سحرُک انتظام چھُ آمُت تھاونہٕ، چاے، بتہٕ، ییٚتہِ چھُنہٕ کانٛہہ خٲلی اتھو گژھان، نہ چھُ کانٛہہ فاقہٕ گژھان۔ ییٚتیُک یُس انتظامیہ کمیٹی چھِ، اوقاف کمیٹی یتھ أسۍ ونان چھِ، ییٖتیٛاہ تہِ تِمن تعریٖف کرو، تِم چھِ کم۔ بہٕ کتہِ انہٕ تِم الفاظ کہِ تِہنٛدۍ تعریٖف کرو ادا؟ کُنہِ قٕسمٕچ کانٛہہ کٔمی چھنہٕ۔ ہر کُنہِ بٔڑِس دۄہس پٮ۪ٹھ آسان، عام دۄہن تہِ، مگر یِم بٔڑۍ دۄہ، یِم مُتبرک دۄہ چھِ یتھ ؤریس منٛز یِوان، کانٛہہ کٔمی چھنہٕ تِہنٛدِ طرفہٕ آسان۔ لنگرُک انتظام کوٚر مےٚ گۄڈے عرض، لنگر چھُ آسان، چاے چھُ آسان، بتہٕ چھُ آسان، یہِ تہِ انسان یژھِ۔ تہٕ ییٚتہِ چھِ والنٹیر، اوقاف کمیٹی ہٕنٛدۍ والنٹیر چھِ ییٚتہِ خدمت کران، ہر کانٛہہ چھُ برونٛہہ کُن واتناوان یہِ تہنٛدِ قٕسمت آسہِ۔ سانہِ طرفہٕ چھُ پیغام یی، سٲری سمہاو أکسٕے رزِ لمہاو، ادٕ ما راوِ ہا کہن گاو۔ سٲری جُکو تٔمِس پروردگارس کُن، منٛگہوس صحتٕچ برات، رزقٕچ برات، روزگارٕچ برات، ایٖمانٕچ برات، عزتٕچ برات، وٲیلاتو وٲرِداتو نِش نجات، ظٲلمن ہُنٛد ظُلمہٕ نِش نجات، کُڑریو دادیو نِش نجات۔ یِہوٚے دُعا اگر أسۍ راتس شب خوٲنی کرو، یہِ منٛگو، کٲنٛسہِ پیٚیہِ نہٕ پرٕ۔ بہٕ چھُس تمام اہلِ اسلامن، سارنٕے یہِ میسیج یژھان واتناوُن، یہِ پیغام یژھان واتناوُن کہِ عبادتس کُن روٗزِو محو، پنُن کاربار تہِ چھُ کرُن، مگر پانٛژھ وقت ٲسِو مسجد پاکس کُن تہِ رُخ کران، تِکیازِ مُزوٗرۍ پیش تہِ چھِ، نوکری پیش تہِ چھِ۔ تمہِ پتہٕ ییٚمہِ ساتہٕ نمازِ ہُنٛد وق آسہِ واتان، یہِ مسجد پاک گٔژھ نہٕ زانٛہہ خٲلی روزٕنۍ۔ یُس سون رۄبِ کائنات چھُ، تِم تہِ کرن اَسہِ پٮ۪ٹھ رحم و کرم۔ وآخر دعوانا أن الحمد لله۔ اُمید چھم یہِ پروگرام آسہِ سٮ۪ٹھاہ پسند آمُت اور پسند یِنس سۭتۍ سۭتۍ واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ کمنٹ سیکشنس منٛز کٔرۍزیو پنٕنۍ راے ضروٗر درج ییٚمہِ پروگرام کہِ حوالہٕ۔ اور گژھِ مُلاقات بیٚیہِ أکِس خاص شُمارس سۭتۍ۔ تیُت کال تھٲیزیو مےٚ پننٮ۪ن دُعن منٛز یاد۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرہ مینس اجازت۔ روٗزِو وٕچھان وائس آف صوفیزم۔ دِیِو اجازت۔ السلام علیکم۔